دل کِس زمینس آبِ ندامت چھاو جوانو۔ دل کِس زمینس آبِ ندامت چھاو جوانو، کر توبہٕ عفوُک بر ژٕ عزم مُژراو جوانو۔ پھل نٔے رنگا رنگ پوش زندگی از عطای رب۔ پھل نٔے رنگا رنگ پوش زندگی از عطای رب۔ عقبیٰ ژٕ سر اپُز یہِ دُنیا وۄنۍ تراو جوانو۔ عقبیٰ ژٕ سر اپُز یہِ دُنیا وۄنۍ تراو جوانو۔ کر توبہٕ عفوُک بر ژٕ عزم مُژراو جوانو۔ رب چھُے کریم، منگ تٔمِس، ول ناد ژٕ لاے از۔ رب چھُے کریم، منگ تٔمِس، ول ناد ژٕ لاے از۔ پھیرِتھ یِکھ نا جل ژٕ مثلِ واو جوانو۔ پھیرِتھ یِکھ نا جل ژٕ مثلِ واو جوانو۔ کر توبہٕ عفوُک بر ژٕ عزم مُژراو جوانو۔ چھُکھ ذمہٕ دار مُشکلن پننٮ۪ن ژٕ پانے۔ چھُکھ ذمہٕ دار مُشکلن پننٮ۪ن ژٕ پانے۔ دفتر گۄناہن ہُنٛد أچھو پرٛزناو جوانو۔ دفتر گۄناہن ہُنٛد أچھو پرٛزناو جوانو۔ کر توبہٕ عفوُک بر ژٕ عزم مُژراو جوانو۔ چھُے وارٕ دۄیہِ رۄب شرمندٕ گژھکھ ما تا قیامت۔ چھُے وعدَے رۄب شرمندٕ گژھکھ ما تا قیامت۔ وَلہٕ از گرس منٛز رۄب سٕنٛدِس ڈیٚکہٕ ترٛاو جوانو۔ وَلہٕ از گرس منٛز رۄب سٕنٛدِس ڈیٚکہٕ ترٛاو جوانو۔ کر توبہٕ عفو بر ژٕ از مٕژراو جوانو۔ سرفراز باوان چھُے لُکن ہٕنٛدِ آب مگزراو۔ سرفراز باوان چھُے لُکن ہٕنٛدِ آب مگزراو۔ منٛز خلوتس زانٛہہ نظر ژٕ پانس ترٛاو جوانو۔ کر توبہٕ عفو بر ژٕ از مٕژراو جوانو۔ دل کِس زمینس آبِ ندامت چھاو جوانو۔ آمد برسرِ مطلب، موضوع کی بات کریں۔ تہٕ سارنٕے ہُنٛد کانٛہہ زیادٕ وقت نِنہٕ ورٲے، اللہ تبارک و تعالیٰ سٕنٛدیو بندو، اور ییٚمہِ بستی ہٕنٛدیو غیور مسلمانو، بارہا بوٗز اَسہِ علماء کرامن نِش ییٚمہِ رٮ۪تہٕ کہِ حوالہٕ، یتھ منٛز تُہۍ تہٕ بہٕ ناچیز وٕنکیٚس خوش نصیبی ہٕنٛدۍ شاہ کھالن تہٕ والن چھِ۔ یہِ چھِ بٔڑ سعادت، ییٚمِس نصیب گژھِ ماہِ رمضان المبارک۔ کانٛہہ کۭتۍ چھِ یِم زن در بستر چھِ بیمار، یِہوٚے آرزوٗ ہٮ۪تھ، کاش أسۍ تہِ آسہو صحت یاب، أسۍ تہِ درہو ماہِ رمضان المبارک چہِ یِم روزٕ شوق تہٕ ذوق سان۔ توے چھُ صحت بٔڑ بار نعمت۔ امیُک گژھِ صبح شام شُکرانہٕ ادا کرُن در دربارِ ذاتِ پاکِ حضرتِ۔ حضور علیہ الصلوۃ والسلام ٲسۍ اکثر دعا منگان، اللہم انی اسألک الصحۃ، خداے بہٕ چھُسے ژےٚ صحتُک سوال کران۔ تۄہہِ چھا توجہ؟ اے خداے، بہٕ چھُسے ژےٚ صحتُک سوال کران، صحت منگان، والعافیہ، عافیت چھُسے منگان، وحسن الخلق، بیٚیہِ چھُسے منگان میون برتاو گوٚژھ لُکن سۭتۍ ٹھیٖک آسُن۔ یہِ دعا گژھِ لٲزِم پننہِ زندگی اندر اکھ حصہٕ بناوُن پننِس ہر کُنہِ دۄہس۔ خداے، ژٕ گژھِ صحت عافیت منٛگِتھ، حسنِ خلق تہِ منٛگُن۔ حسن چھُ ونان خوٗبصوٗرتی، خلق چھُ ونان برتاوس۔ یعنی رٕتِس برتاوس چھُ حسنِ خلق ونان۔ یہِ مٲلِس سۭتۍ چھا، ہمسایس سۭتۍ چھا، یہِ مُسلمانس سۭتۍ چھا، یہِ کاربار کہِ لحاظ چھا، اُستاد شاگرد آسنہٕ کہِ لحاظ چھا، کمہِ اعتبار؟ چون وۄتھُن بِہُن گوٚژھ بیٚیِس سۭتۍ بڑٕ بہتریٖن آسُن، رُت آسُن۔ اور حضور فرموو علیہ السلام، اکمل الایمان، ایمان کہِ اعتبار یُس مکمل چھُ۔ پایہِ بٔڑ نبی علیہ الصلوۃ والسلامن فرموو، مکمل یُس ایمان کہِ اعتبار چھُ، سُہ چھُ سُے، احسنہم خلقا، یِہِنٛدۍ اخلاق رٕتۍ آسن۔ یِہِنٛدۍ اخلاق رٕتۍ آسن۔ لہذا ماہ رمضان المبارکس منٛز یِم خوش نصیب از روزٕ چھِ دَران، تۄہہِ چھُ اکثر بوٗزمُت، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہ رمضان المبارک چھِ روزٕ فرض کرنہٕ۔ کما، یِتھ کٔنۍ، کتب علی الذین من قبلکم، یِتھ کٔنۍ تُہنٛدٮ۪ن برٛونٛہمٮ۪ن پٮ۪ٹھ، ما قبل اُمتن پٮ۪ٹھ فرض آسہٕ آمژٕ کرنہٕ۔ تِمن کۭژاہ آس، کیٛاہ آس؟ اَسہِ چھِ ماہ رمضان المبارک چھِ پتہٕ 29 یِنا یا اَسہِ چھُ یہِ رٮ۪تھ۔ مگر مُدعا تہٕ مقصد اوس یِمن روزن، چاہے باقٕے اُمتن خٲطرٕ یا اَسہِ خٲطرٕ۔ غرض مُدعا چھُ یُتُے، رۄب فرماوان، لعلکم، تۄہہِ چھو شاید نیٚنٛدٕر پیٚمٕژ، لعلکم، تہِ کیٛاہ گوٚو؟ أڑۍ چھِ وَنان، تُہۍ تھٔکِو وۄنۍ بوزان بوزان، لعلکم تتقون کیٛاہ گوٚو؟ عائشہ، ہُمِس توٚگ وَنُن۔ أسۍ چھِ اکثر بوزان، تاکہِ تُہۍ بٔنِو پرہیزگار، تی حض؟ چھِنہ وَنان؟ اگر تاکہِ تُہۍ بٔنِو پرہیزگار آسہِ، تیٚلہِ آسہِ ہر رٮ۪تھ دَرن وول روزدر پرہیزگار ضروٗری بنُن۔ مگر تاکہِ چھُنہٕ اَتہِ کینٛہہ۔ اَتہِ چھُ لعلکم تتقون، شاید بٔنِو تُہۍ پرہیزگار۔ تاکہِ تہٕ شایدس چھُ واریاہ فرق۔ شاید بٔنِو تُہۍ، تمیُک مطلب گوٚو بعض بنن، بعض بنن نہٕ۔ یہِ پرہیز کیٛاہ گوٚو؟ سوال چھُ وۄنۍ، یُس یہِ پرہیز چھُ، پرہیز کیٛاہ گوٚو؟ پرہیزگار گوٚو شاید بٔنِو تُہۍ خۄدایس کھوژن وٲلۍ۔ کیٛاہ؟ پرہیز کتھ چھِ ونان أسۍ؟ پرہیزگار کُس گوٚو؟ ڈاکٹر دپان، ژےٚ چھُے بلڈ پریشر ہاے گژھان، نوٗنس کٔرزِ۔ تُہۍ چھِو زن تھٔکۍمٕتۍ، نوٗنس کٔرزِ پرہیز۔ پرہیز کِتھ کٔنۍ کرِ نوٗنس؟ یہِ چھُنہٕ وۄنۍ نوٗن کھٮ۪وان۔ شُگر پیشنٹس چھُ دپان، ژٕ کٔرزِ کھنڈس پرہیز۔ کِتھ کٔنۍ کرِ پرہیز؟ چھُنہٕ کھنڈ کھٮ۪وان۔ دپان چھُس شُگر پیشنٹس، نوٗن کھےٚ، کھنڈ کھیٚزِ نہٕ۔ نوٗن کھیوٚن چھُ أمِس پرہیز، کھنڈ نہ کھیوٚن چھُس پرہیز۔ کتھ چھُوا بوزان؟ پریشر ییٚمِس ہاے گژھِ، تٔمِس چھُ نوٗن نہ کھیوٚن پرہیز۔ شاباش۔ نوٗن نہ کھیوٚن چھُ پرہیز تٔمِس۔ اور کھنڈ کھیوٚن چھُس پرہیز۔ خیال چھا؟ یعنی ڈاکٹر صٲبن یِم چیٖز أمِس ووٚن کھےٚ، تِم کھٮ۪تھ چھُ یہِ پرہیزگار۔ یِم چیٖز دوٚپنس مہ کھےٚ، تِم نہ کھٮ۪تھ چھُ یہِ پرہیزگار۔ یِتھے کٔنۍ چھِ اسلامٕکۍ اوٲمِر تہٕ نوٲہی۔ اگر تُہۍ ییٚتھۍ بِہِو نا افطارن تام، ییٚتھۍ مطلب گوٚو تُہۍ چھِو ییٚتھۍ، مگر واللہ اگر سُہ عمل قبوٗل چھُ یتھ منٛز دِل تۄہہِ سۭتۍ آوٕ نہٕ کینٛہہ، نہ، قطعی طور۔ ہر عملہِ یوٚتام نہٕ دِلُک دخل آسہِ، تتھ چھُنہٕ نظر تراوان ذاتِ پاکہِ حضرتِ۔ یاد تھٲیزیو۔ أسۍ بیٚہمو دِلہٕ سان حٲضِر انشاءاللہ۔ بیٚہمو سٲری۔ تھٲیِو توجہ۔ اللہ تبارک و تعالیٰ سٕنٛدیو بندو، یِتھے کٔنۍ چھِ اسلامٕکۍ اوٲمِر تہٕ نوٲہی، یعنی تِم چیٖز، تِم کامہِ یِمن منع کوٚر خۄدایَن تہٕ نبی علیہ السلامن، تِمن نِش چھُ پتھ روزُن، اجتناب کرُن۔ یہِ چھُ پرہیزگٲری، یہِ چھُ تقویٰ، یہِ چھُ خوفِ خۄدا۔ یِم کامہِ کرنُک حُکم خۄدایَن دیُت، تِم کرنہِ چھُ خوفِ خۄدا، تِم کرنہِ چھِ پرہیزگٲری۔ خیال چھا؟ اَسہِ چھُنہٕ عمل کٔرِتھ کنسپٹے آسان کہِ أسۍ کرنہِ کیٛاہ درٛاے۔ کتھ چھِ تیٖژٕ بجہِ آسان، اللہ تعالیٰ بچٲیِن۔ متکبرانہ رویہ چھُ نمٲزِ دپان، رمضان نمازِ، یۄس رمضان نمازُک یہِ ہسا تُل کلہٕ دود۔ متکبرانہ انداز۔ خبر أمِس کۄس سرٹیفکیٹ چھِ؟ تُہۍ چھا مےٚ کُن؟ کانٛہہ آو 35 ؤرۍ نمٲزِ۔ یہِ چھُنہٕ 35 ؤرین ژومُت مسجد۔ آز کس نِش آو؟ أمۍ چھُ ایگزام دیُتمُت، أمۍ چھُ انٹرنس یہِ سا کالِفاے کوٚرمُت ہوٚتہِ، یا ایگزام چھُ دیُتمُت، یہِ آو وۄنۍ۔ دوٚپُن، بہٕ گوٚژھُس لسٹس نیرُن۔ کوٚت آو؟ ؤنِو سٲری۔ ژےٚ نِش آوا؟ مےٚ نِش آوا؟ کس نِش آو؟ ژٕ کیٛازِ چھُکھ دَپان ژےٚ چھُے شاید ایگزام؟ آز چھُکھ گوٚمُت شاید بہٕ گوٚژھ لسٹس نیرُن۔ آز چھُکھ گوٚمُت تَوَے۔ کیٛاہ ژےٚ آو یہِ منٛگنہٕ؟ اہن حظ، أمۍ ییٚلہِ ایگزام دیُت، أمِس باسیو، وۄنۍ ہیٚکہِ رِشوت تہِ چٔلِتھ، بہٕ بَرٕ نہٕ۔ ؤنِو سٲری، بہٕ بَرٕ نہٕ۔ أمۍ دوٚپ، وۄنۍ ہیٚکہِ اَتہِ قلم تہِ تٔرِتھ رِشتہٕ دارن ہُنٛد ہُپٲرۍ یپٲرۍ وغیرہ زان پہچانُک، مگر بہٕ ہٮ۪کہٕ نہٕ یہِ چیٖز کٔرِتھ۔ میون حٲمی چھُ بس ذاتِ پاکِ حضرتِ۔ بہٕ گژھٕ، بہٕ منٛگہٕ تٔمۍ سٕے، دَپس، میون چارٕ تہِ کر۔ شاباش، میون۔ وۄنۍ آوا یہِ صحیح جایہِ کِنہٕ غلط جایہِ؟ أسۍ چھِس جج بنان ییٚتی، نعوذ باللہ ہم خدا بن بیٹھتے ہیں۔ أسۍ چھِس زارٕ پیٚنٛجہِ پٮ۪ٹھ اوس ژلناوُن، تتہِ چھِنہٕ ژلناوان۔ غٲر محرمس سۭتۍ اوس کتھ کران، یہِ اوس تتٮ۪س رُکاوُن، أسۍ چھِنہٕ رُکاوان۔ یہِ اوس بُرٕ عادت والٮ۪ن یارن ہٕنٛدِس سنگتس منٛز، أسۍ چھِنہٕ تتہِ واپس کڑان۔ مسجد منٛز آو، آیہِ رمضان نمٲزِ، بس یہِ چھُ ژلان، أسۍ چھِنہٕ یہِ ژلناوان۔ مسجد منٛز آو، آوُکھ کیٛاہ سا؟ یہِ چھُ ایگزام دیُتمُت، دپان چھُ بہٕ اوسُس وۄنۍ پاس گژھُن تہٕ یہِ چھُ ژلان۔ أسۍ چھِ تِم نمٲزۍ، معٲفی دیٖزیو مےٚ، أسۍ چھِنہٕ مسجد منٛزٕے یہِ ژلناوان۔ اَسہِ اوس تأمرون بالمعروف، نیکی ہٕنٛز دعوت دِتھ، تنہون عن المنکر، بُرٲیی نِش یہِ بچاوان۔ أسۍ چھِنہٕ یہِ نیک کٲم کرنہٕ نِش رُکاوان۔ بُرٲیی منٛز چھِس پرموٹ أسۍ کران۔ تَتھ منٛز چھِ دَپان، وَلہٕ وۄنۍ یہِ کرِ، تہِ کرِ، خۄش گژھٮ۪س تہٕ معٲفی دیٖزیو مےٚ۔ أسۍ چھِ اُلٹہٕ کران۔ دعویٰ چھِ تِم، زن چھِ اَسہِ سرٹیفکیٹ أنۍمٕژ پانس۔ آے ہاے۔ زن چھِ سرٹیفکیٹ أنۍمٕژ۔ رب ذوالجلال فرماوان، وخافون، زن مےٚ کھوٗژِو۔ شاباش۔ ان کنتم مؤمنین، اگر تُہۍ مومن چھِو۔ یہِ کھوژُن کیٛاہ گوٚو؟ اگر ہوٗن کرِ أنٛگٹِس منٛز ٹاؤں، أسۍ چھِ یہِ کران۔ یہِ تہِ چھُ کھوژنُے، چھُنہ؟ گوٚو جانُک لرز۔ خوفِ خۄدا چھُ قلبی کیفیتس ونان، یہِ چھِنہٕ یتھ ونان، یہِ چھِ ونان قلبی کیفیتس۔ ژےٚ کِتھ کٔنۍ لگی پتہ مےٚ چھُ خوفِ خۄدا؟ ژےٚ کِتھ کٔنۍ لگی پتہ مےٚ چھُ خوفِ خۄدا؟ یہِ چھُنہٕ وٕچھُن۔ ژےٚ کِتھ کٔنۍ لگی پتہ تقویٰ کیٛاہ گوٚو؟ ابو ہریرہ رضی اللہ عنہ صٲب ونان تقویٰ کیٛاہ گوٚو؟ دوٚپُن تقویٰ گوٚو یِتھ کٔنۍ انسان کٔنٛڈۍ دار وتہِ چھُ پکان، یورٕ کٔنٛڈۍ، یورٕ کٔنٛڈۍ، یہِ چھُ پلو ؤٹِتھ پان سُکڑٲیِتھ پکان۔ یِتھے کٔنۍ چھُ ونان تقویٰ، انسان نیرِ صُبحس شام تامتھ یُس گۄناہ أمِس دعوت دی، یہِ وٹہِ پان۔ یہِ گژھِ نہٕ رِشوت دی دعوت، یہِ رٹہِ نہٕ۔ اَپزِ سۭتۍ باسہِ أمِس کُنہِ جایہِ میون گژھِ بول بالا، یہِ ونہِ نہٕ۔ أمِس باسہِ یہِ قلم اگر یِتھ کٔنۍ توٚر تہٕ مےٚ گژھِ لچھِ بٔدِکھ رۄپیَن ہُنٛد نفع، یہِ تارِ نہٕ۔ یہِ چھُ تقویٰ۔ یہِ چھُ تقویٰ، یہِ چھُ خوفِ خۄدا۔ نماز پرنہِ آو، أمِس گژھِ گری پتہ آسٕنۍ پانہ ژٕ درٛاکھ خۄدایس سۭتۍ راز و نیازٕچ کتھ کرنہِ۔ راز و نیازٕچ۔ چھُ آسان کانٛگڑا دِتھ پانس، بانگ چھِ آسان پران، ییٚمہِ ساتہٕ نہٕ قرآن پرنس تہِ چھُ اجازت۔ أسۍ چھِ مومن ونان سارنٕے، ییٚمۍ کلمہٕ پوٚر سُہ گوٚو مومن اَسہِ نِش۔ مگر اتھ ترٛکڑِ چھا أسۍ وزنہٕ برابر لگان کِنہٕ نہٕ، امیُک چھُنہٕ پتہ۔ اتھ پوترس، اتھ میزانس چھا أسۍ گۄبہِ بار لگان کِنہٕ نہٕ، امیُک چھُنہٕ علما ولما۔ ہے، ییٚمۍ کلمہٕ پوٚر سُہ گوٚو مومن۔ ہاے۔ میانیو عزیزو، اگر مومنین ہٕنٛدۍ اوصاف پٔرِو نا، انسان گلہِ رژھِ رژھِ۔ تۄہہِ ونیو شیخ کٲملن دوٚپُن، قرآن پران کون موٗدُکھ، قرآن پران کون گوٚے سوٗر، یہِ قرآن پران زِندٕ کیُتھ روٗدُکھ، قرآن پران دوٚد منصوٗر۔ ییٚلہِ ژٕ قرآنس سنکھ نا، مومن کس چھِ ونان، خوفِ خدا گوٚو کیٛاہ، عٲبد گوٚو کیٛاہ، زٲہد گوٚو کیٛاہ، نمٲزۍ گوٚو کیٛاہ، تیٚلہِ روزکھا یُتھُے؟ توجہ چھا؟ قرآن دپان، وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ۔ ییٚلہِ ہسا مومنن کنن چھِ قرآن چہِ آیات گژھان، کیٛاہ گژھان؟ اسہِ اگر قٲری صٲب آسہِ نا، شیبہِ قدر دۄہ چھُ ترٛاوان مایِک یَلہٕ، پتہٕ چھُ یِم گرِ چھِ آسان تِم تہِ چھِ بوزان قرآن۔ کیٛاہ چھِ بوزان؟ مےٚ ؤنۍ تو، قرآن بوزُن چھا گۄناہ کِنہٕ ثواب؟ اگر کانٛہہ چھُ کُنہِ جایہِ چھُ لیکھِتھ قرآن بوزُن چھُ گۄناہ، مےٚ ہٲیتو۔ یہِ مایکہِ پٮ۪ٹھ بوٗزیا یا مایکہِ ورٲے بوٗزیا؟ قرآن دپان، ییٚمِس کنن آیات گٔے قرآن چہِ، پتہٕ اگر یہِ مومن اوس، کیٛاہ اوس؟ أمِس پھٹہِ نہٕ وٲنِج کینٛہہ، نعوذ باللہ۔ کلس یی نہٕ أمِس چکر، زادتہم ایمانا، أمِس گژھِ ایمانس ہُرٮ۪ر۔ أمِس گژھِ ایمانس۔ أمِس چھِ ماجہِ زٕ آپریشن کلس کٔرِتھ۔ أسۍ چھِ، مسجد چھِ آنگنس منٛز، ییٚلہِ أسۍ بانگ پرو یا مایِک ترٛایہِ یَلہٕ سحرن وغیرہ، سۄ چھِ دَپان، أتھۍ پۄہرس چھُ مےٚ قرار یِوان۔ میں فخر کے ساتھ کہتا ہوں، یہِ چھُ مومنن علامت۔ آ، یہِ چھُ مومنن علامت۔ ییٚمِس نہٕ ایمانٕچ حلاوتٕے، ییٚمِس نہٕ ایمانُک مزے فکرِ توٚر، تٔمِس کیٛاہ تگہِ پتہ؟ اگر یوٗت غٲرت مند ایمان وول آسہِ نا انسان، ییٚمہِ ساتہٕ گٮ۪وَن وول چھُنہٕ آسان ہمسایس اَسہِ گٮ۪وَن راتس، تَلہٕ حظ یہِ کٔرۍتن، کٲشِر ٲسۍ دَپان ستھ کلہٕ، پتہٕ گٔژھۍتن تٔمِس رُکاوٕنۍ۔ دَپان علی محمد چھُ ترٛوٚش، یہِ مارِ۔ علی محمدس چھُ پوشان خۄدا صٲب، علی محمدس چھُکھ نہٕ پوشنُے، خۄدا صٲبس چھُکھا پوشان؟ أمۍ سٕنٛدِ گرٕچ آواز گٔژھ دباونہٕ یِنۍ۔ علی محمد سٕنٛدِس گرس منٛز اگر غٲر رسم و رواج آسن، غٲر شرعی طور طریٖقہٕ آسن، یِم دباونہٕ خٲطرٕ چھُے نہٕ غٲرت کینٛہہ۔ معٲفی دیٖزیو مےٚ۔ کٲنٛسہِ سیوٚدُے مومن ونُن چھُنہٕ سہل کتھا۔ چھا زیوِ أڑِچ اتھ لگہِ؟ مومن آسنٕکۍ تقاضہٕ چھِ گۄڈٕ ادا کرٕنۍ۔ الذین هم فی صلاتہم خاشعون۔ یِم حظ چھِ مومن تِمے یِم نمازِ یِن دِل ہٮ۪تھ۔ آ، کیٛاہ یِن؟ دُکان آسن نژان سیٖنس منٛز تہٕ مومن۔ باغ آسن سیٖنس منٛزٕے تہٕ مومن۔ اللہ اکبر۔ ییٚمِس سۭتۍ چھُ بیرِ پٮ۪ٹھ گٔمٕژ لڑٲے، أمِس لڑِ بیٚہمٕے نہٕ تہٕ مومن۔ گۄڈٕنِکِس صفس اللہ اکبر، نٮ۪برٕ کنہِ اپُز تہٕ مومن، رشوت تہٕ مومن، چُغلی تہٕ مومن، تہمت باز تہٕ مومن، خیانت تہٕ مومن، وعدٕ خلٲفی تہٕ مومن۔ یۄس نہٕ کانٛہہ سۄ خٲمی أمِس منٛز نٮ۪برٕ کنہِ نظرِ گژھان، چھِ أسۍ دپان بس چھُ گۄڈٕنِکِس صفس آسان۔ ليس البر أن تولوا وجوهكم قبل المشرق والمغرب۔ رب ذوالجلال فرمان، کعبس کُن پھیرنُے یوت چھُنہٕ ثواب۔ یہِ چھُ قرآن، سورہ بقرہ۔ کعبس کُن پھیرنُے چھُنہٕ، یُتُے چھُنہٕ ثواب، بلکہ ثواب چھُ ییٚمۍ ایمان اوٚن خدایس تہٕ ٲخرت کِس دۄہس پٮ۪ٹھ، سُہ خرچٲیِن ییٚمِس مال دیُت خداین۔ رب فرماوان، ذوی القربى، گۄڈٕ دِیِن رشتہٕ دارن۔ کٕمن دِیِن؟ أسۍ چھِ گۄڈٕ تِمنٕے زنٛگ ژٹان، گۄڈٕنِکٮ۪ن صفن۔ اللہ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ گۄڈٕنِکۍ صفُک مطلب گژھِ فِکرِ ترُن۔ خوفِ خدا چھِ أتھۍ ونان۔ مسجد اژوو رسما پالو، توتہِ پیٚیہِ پرہیزگارٕے ناو۔ مسجد نماز پرنہٕ سۭتۍ أکِس بیٚیِس ہاونہٕ سۭتۍ چھُ نکھٕ وسان۔ اگر نیٚبرٕ کنہِ اَسہِ نماز یاد آسہِ تو بات بنتی ہے۔ اگر دُکانس پٮ۪ٹھ نماز یاد آسہِ، بات بنتی ہے۔ ژےٚ گژھی نمٲزۍ ونُن انسان دُکانس پٮ۪ٹھ۔ مسجد منٛز چھِ سٲری نماز پرنہِ یِوان۔ ییٚتہِ کٔمِس ونو بے نمٲزۍ؟ گۄپھِ گۄپھِ کران ولی چھِنہٕ سپدان، تتہِ چھِ نوٗلن تہٕ گگرن جاے۔ علمدارِ کشمیر علیہ رحمہ فرماوان، دپان، ہتا گۄپھن منٛز، یِمن غارن منٛز بِہہ بِہہ چھُنہٕ ولی بنان انسان۔ ییٚلہِ ژےٚ رۄپیہِ لچھ دعوت دی، دکہٕ دیٖہس، تو پھر اللہ آپ کو ولایت عطا کرے گا۔ ییٚلہِ ژےٚ حسن و جمالٕچ فخر، خوٗبصوٗرت اکھ خاتوٗن دعوتِ گۄناہ دی، دکہٕ دیٖہس محض رضائے للہ، بہٕ چھُس نہٕ گۄناہ کرنہٕ خٲطرٕ تیار کینٛہہ۔ انی اخاف اللہ، بہٕ چھُس کھوژان خدایس، تو بات بنتی ہے۔ میانہِ عزیزو، ییٚلہِ ژےٚ دِل بغاوت کری، غٲر محرمس کُن نظر ترٲوِتھ دوبارٕ وٕچھان، محض رضائے للہ کلہٕ جُکووُتھ، نہ بہٕ کرن نہٕ خدا ناراض، تو بات بنتی ہے۔ ییٚلہِ ژےٚ دۄن درمیان کتھ آسی کرٕنۍ، اگر عدلٕچ کرکھ تو بات بنتی ہے۔ ییٚلہِ ژےٚ نیٚچوِس وراثت آسی دِنۍ، برابر دیٖہس تو بات بنتی ہے۔ ییٚلہِ ژےٚ کورِ سۭتۍ انصاف آسی کرُن، برابر کرکھ تو بات بنتی ہے۔ ییٚلہِ ژےٚ بٲژ سٕنٛدۍ معاملات وٕچھکھ، أمِس سٕنٛدۍ معاملات برابر پالکھ پٮ۪تراوکھ، تو بات بنتی ہے۔ ورنہ گۄڈٕنِکٮ۪ن صفن منٛز مہ ہاو لُکن بہٕ چھُس نماز پرنہِ مسجد۔ یہِ چھُے نہٕ خوفِ خدا۔ چھے چپاتھ یۄس ژےٚ پانس چھے واپس یِوان۔ معٲفی دیٖزیو مےٚ۔ یہِ چھے سۄ چپاتھ یتھ نہٕ آواز چھِ کینٛہہ، مگر یہِ چھے پانس واپس یِوان۔ نعوذ باللہ من ذالک۔ چھُکھ یِہوٚے مذاق ہیوٗ کرنہٕ یِوان ہر عبادتس عزیزو۔ چھُس سمجھاوان، یُتھ نہٕ دِلس نِیِو۔ ہر عملہِ اندر ییٚلہِ وٕچھو مذاق زیادٕ اَتھِ یِوان، تیٚلہِ ونہِ ہے نہٕ پروردگار فویل للمصلین، وٲل یِن نمازٮ۪ن۔ کمن؟ بے نمازٮ۪ن نہٕ کینٛہہ، وٲل یِن کمن؟ تس یِمے مسجد آیہِ خداے۔ الذین عن صلاتہم۔